ٲس یَتھ ہِڑِ وٲلِس گنٛڈ، تَتھ ٲسۍ پھۄکھ تہِ کھٔتۍمٕتۍ۔ زٮ۪و ٲس نہٕ تٔمِس یوٚتام نہٕ، تٔمِس اوس زیٚوِ تَل تھوڑا خوٗن رنٛگ تہِ۔ أسۍ چھِس اَکہِ سایڈٕ یَلہٕ تٔمِس ہَشہِ دوٚپ، أمِس ہسا چھِ صُبحن۔ السلام علیکم دوستو، امید کرتا ہوں کہ آپ سبھی دوست ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، اس ویڈیو کے اندر ہم بات کرنے جا رہے ہیں۔ دوستو، آج کلگام میں پھر سے اور ایک لیڈی کا قتل کیا گیا۔ دوستو، ان کے گھر والوں کا کہنا ہے کہ ان کے سسرال والے نے اس کو قتل کیا۔ دوستو، میں آپ کے سامنے ایک ویڈیو کلپ پلے کرتا ہوں۔ اس سے پہلے اگر آپ میرے چینل پر نئے ہیں تو چینل کو سبسکرائب کیجیے۔ چلو دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھیے، اس کے بعد مزید بات کرتے ہیں۔ مےٚ وٕچھ پننیو أچھو۔ تٔمِس ٲس یَتھ ہِڑِ وٲلِس گنٛڈ، تَتھ ٲسۍ پھۄکھ تہِ کھٔتۍمٕتۍ۔ زٮ۪و ٲس نہٕ تٔمِس یوٚتام نہٕ، تٔمِس اوس زیٚوِ تَل تھوڑا خوٗن رنٛگ تہِ۔ أسۍ چھِس اَکہِ سایڈٕ یَلہٕ تٔمِس ہَشہِ دوٚپ، أمِس ہسا چھُ صُبحن ڈاکٹرس سۭتۍ یُن۔ مےٚ اوس ڈاکٹرس نِش گژھُن۔ خانٛدار اوس سُہ شیٚنٛگِتھ، دوٚپُن، بہٕ چھُس ژھانٛڈان، مےٚ دِیِن سَکلی دوا پھوٚل۔ بہٕ ٲسٕس أمِس کران آلو، سمیٖرو، سمیٖرو، اَتہِ گوٚو نہٕ آلو کِہیٖنۍ تہِ۔ پَتہٕ ژاوُس باتھ روٗم، اَتہِ تہِ چھَنہٕ، بہٕ ژاوُس اَپور کُن، تَتہِ تہِ ٲس نہٕ کِہیٖنۍ۔ بہٕ کھوٚتُس کٲنۍ پٮ۪ٹھ، أمِس ہسا ٲس کٲنۍ پٮ۪ٹھ پھٲسۍ۔ تٔمِس ٲس ہَش وَنان، اَسہِ ہسا چھِ پَتہٕ ہٕے۔ اَتہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ خانٛدار أمۍ سُنٛد دَپان، أمِس چھُ آپریشن کوٚرمُت، تٔمِس گژھن جُمعہ دۄہ 8 دۄہ آپریشن۔ سُہ چھُنہٕ ہٮ۪کان واریاہ زَن چھُ وٕنکیٚن أمۍ سُنٛد خانٛدار۔ وۄنۍ کیٛاہ چھُ یَژھان؟ أمِس حظ ناو سمیٖر، یہِ حظ سپدیو مسلہٕ سۄپٹہٕ۔ بہٕ حظ چھُس أمِس پیٚتٕر۔ راتھ اوسُس بہٕ خبرِ تہِ أمِس۔ اَتھ مکانَس منٛز ییٚتٮ۪ن یِم بسان ٲسۍ أکِس کمرَس منٛز، یہِ چھُ یُتُے تھوٚد۔ اَتھ منٛز ہیٚکہِ یہِ کُنہِ حالتَس منٛز پھٲسۍ لٔگِتھ۔ ییٚتٮ۪ن یہِ پٮ۪ٹھ کَنۍ ییٚتٮ۪ن چھَت چھُ یِمَن، یہِ چھُ یِتھ پٲٹھۍ دولہٕ وٲرِتھ چھَت۔ اَتھ منٛز چھُنہٕ ہٮ۪کان اِنسان وَدنہِ پٔکِتھ کِہیٖنۍ۔ اَتٮ۪ن تہِ ہیٚکہِ نہٕ پھٲسۍ لٔگِتھ کُنہِ حالتَس منٛز۔ بہٕ چھُس دَپان، یہِ گوٚو تہٕ گوٚو کِتھ پٲٹھۍ؟ پھٲسۍ دِژ کِتھ پٲٹھۍ؟ نمبر حظ۔ أمۍ سُنٛد خانٛدار ہیٚکہِ نہٕ أمِس پوٗشِتھ کینٛہہ۔ یہِ اوس بٮ۪مار۔ یہِ ہیٚکہِ نہٕ أمِس کُنسٕے پوٗشِتھ کِہیٖنۍ۔ اگر زٕ نفر تٔمِس برونٛٹھ کَنہِ آسن، پوشنَس نہٕ کِہیٖنۍ۔ مےٚ چھُ یُتھ کال أہٕنٛدِ جسمُک طاقت چھُ۔ ییٚلہِ کم سے کم گژھن زٕ، ترٛےٚ نفر، ژور نفر، یِم أمِس ہیٚکن قوبوٗ کٔرِتھ۔ جیسا کہ آپ سبھی دوستوں نے یہ ویڈیو کلپ دیکھی ہوگی، دوستو، ان کے گھر والوں کا کہنا ہے کہ ان کے سسرال والوں نے اس کو مار دیا۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔